السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، اس ویڈیو میں ہم ایک دل انگیز واقعہ کے بارے میں بات کرنے جا رہے ہیں، یعنی ایک باپ نے اپنے 7 دن کی بچی کے ساتھ یہ کیا کیا۔ ویڈیو سٹارٹ ہونے سے پہلے آپ کو یہ گزارش ہے کہ ویڈیو اینڈ تک دیکھنا، کیونکہ اس سے آپ کو پوری انفارمیشن ملتی ہے۔ چلو دوستو، ہم یہ ویڈیو سٹارٹ کرتے ہیں۔ دوستو، یہِ واقعہ سپدیو پاکستانس منٛز۔ اکھ کوٗر، ییٚمِس خٲلی 7 دۄہ گٔے زامتِس، تہٕ دوستو، اکھ مول، تٔمۍ مٲر یہِ، یعنی أمِس کٔرِن پانٛژھ ستھ گولہِ تہٕ ژھٕنِن مٲرِتھ۔ تٔمِس بدبختہٕ سُنٛد فوٹو ہیٚکِو تُہۍ سکریٖن پٮ۪ٹھ وٕچھِتھ، یعنی أمۍ مٲر پننہِ کوٗر، ییٚمِس خٲلی گٔیے 7 دۄہ زامتِس۔ ییٚلہِ أمِس پتہٕ انٹرویو ہیوٚتُکھ، أمِس ووٚنُکھ، "ژےٚ کیٛازِ کوٚرُتھ یہِ؟ یعنی ژےٚ ٲسٕے یہِ پننہِ کوٗر، ژےٚ کیٛازِ مٲرتھن یہِ؟" أمۍ چھُ ووٚنمُت کہِ بہٕ اوسُس یژھان مےٚ گژھِ یہِ لڑکہٕ زیُن، مگر مےٚ زاے یہِ کوٗر۔ دوستو، چونکہ آپ کو پتہ ہوگا، آج سے 1400 برس پہلے عرب کی سرزمین پر لڑکیوں کو زندہ دفنایا جاتا تھا، لیکن میرے نبی کے آنے کے بعد یہ وضاحت ہو گئی کہ اسلام میں عورتوں کا کیا مقام ہے۔ اس نے عورتوں کو تخت ذلت سے اٹھا کر تخت عزت پر بٹھا دیا۔ تَمہِ دۄہ ٲس جہالت، گُمرٲہی ٲس، لوٗکن اوس نہٕ پتہ کینٛہہ غلط کیٛاہ چھُ، ٹھیٖک کیٛاہ چھُ۔ تِم ٲسۍ ماران یِتھے پٲٹھۍ یہِ کورٮ۪ن۔ ییٚلہِ نبی صلی اللہ علیہ وسلم آو، پتہٕ لوٚگ تِمن پتہ اچھٲیی کیٛاہ گٔے، بُرٲیی کیٛاہ گٔے۔ أسۍ چھِ وَنان پننِس پانس، أسۍ چھِ ایجوکیٹڈ، أسۍ چھِ پڑھا لکھا، اَسہِ چھِ سینس اصل، کیٛاہ گوٚو بُرٕ کیٛاہ۔ پتہٕ چھِ سٲنِسٕے سماجس منٛز یِمے لُکھ نیران، یِم یِم کٲم چھِ کران۔ یعنی أمۍ کیٛاہ وُچھ أمِس کورِ وَے، لۄکٕٹ کوٗر، واریاہ لۄکٕٹ، صرف ٲسۍ 7 دۄہ گٔمٕتۍ أمِس زامتِس۔ أمۍ کٔڑۍ أمِس گولہِ پانٛژھ ستھ، ژھٕنِن مٲرِتھ۔ یِتھے پٲٹھۍ تۄہہِ آسیو پتہ، سٲنِس کۄپوٲرِس منٛز سپدیو اوترٕ اکھ واقعہ، تِم بدبختن عامر بیٚیہِ تٔمۍ سٕنٛز ماجہِ، تِمو کیٛاہ کوٚرُکھ طالب حسینس سۭتۍ، یعنی تِمو ژھُنُکھ سُہ مٲرِتھ۔ خدا کرِ تٔمِس تہِ جنت الفردوس عطا۔ ہمیں اشرف المخلوقات کا درجہ دیا گیا ہے، یعنی سب سے بہترین مخلوق۔ پتہٕ اگر أسی کرو یِم غلط کامہِ، دوستو، پتہٕ کیٛاہ روٗز بقایا؟ تۄہہِ آسیو بوٗزمُت اکھ پرٛٲنۍ کہاوت، یوٗتاہ لُکھ دُنیاہی تعلیٖم پرن، تیوٗت گژھن تِم پتھ۔ یِتھ پٲٹھۍ آز گوٚو، تۄہہِ وٕچھِو أمۍ کیٛاہ کوٚر أمِس۔ نتہٕ گژھِ ہے أمِس منٛز یہِ ایبلٹی آسٕنۍ، أمِس گژھِ ہے یہِ سونٛچ آسٕنۍ کہِ اصل کیٛاہ گوٚو، خراب کیٛاہ گوٚو۔ کیٛازِکہِ أمۍ سٕنٛز عمر ٲس 40، یعنی أمِس منٛز ٲس یہِ سینس ٹھیٖک، کٲم کُس گٔے، غلط کٲم کُس گٔے۔ پتہٕ کٔر أمۍ دوستو تۄہہِ یِہوٚے حرکت۔ بہٕ کیٛاہ وَنہٕ اَتھ مُتعلِق؟ اگر تۄہہِ چھُو اَتھ مُتعلِق کانٛہہ راے، تُہۍ ؤنۍزیو کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔